روشن کرے بمال، یا رسول چانہِ بام پوشن کرے بمال، یا رسول چانہِ۔ محبت سان سٲری، لول شمع بزال، یا رسول چانہِ، لول شمع بزال، یا رسول۔ روضۂ رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ روضۂ رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ ماران ہیرِنۍ ژھال، یا رسول چانہِ۔ دِل کھٲلِو سٲری آواز، ماران ہیرِنۍ ژھال، یا رسول چانہِ۔ لول شمع بزال، یا رسول چانہِ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژ ژوٚٹُم مےٚ سیٖنہٕ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژ ژوٚٹُم مےٚ سیٖنہٕ۔ کم کم ستم بژال، یا رسول چانہِ۔ دپس ٹاٹھۍ نبیا، کم کم ستم بژال، یا رسول چانہِ۔ لول شمع بزال، یا رسول۔ کر واتہٕ بہٕ مدیٖنہٕ، دوٚدمُت یہِ سیٖنہٕ ہاوٕ۔ کر واتہٕ بہٕ مدیٖنہٕ، دوٚدمُت یہِ سیٖنہٕ۔ بڑِ بڑِ دۄہ راتھ بہٕ چھُس ودان، یا رسول چانہِ۔ یس یس مدینہ واتنُک شوق سُہ دی ناد، دۄہ راتھ بہٕ چھُس ودان، یا رسول چانہِ۔ لول شمع بزال، یا رسول۔ یُتھ سونُے مہمان، رنہٕ ہا بہٕ وازوان۔ یُتھ سونُے مہمان، رنہٕ ہا بہٕ وازوان۔ سٲری انکھ بسال، یا رسول چانہِ۔ سٲری ؤنِو، سٲری انکھ بسال۔ باب لول شمع بزال، یا رسول۔ وطنٕے بہٕ پوشہٕ چرہا، پایَن بہٕ بوسہٕ کرہا۔ وطنٕے بہٕ پوشہٕ چرہا، پایَن بہٕ بوسہٕ کرہا۔ بہٕ مالہٕ دیار گال۔ بہٕ مالہٕ دیار گال، یا رسول۔ آپ لول شمع۔ شمع بزال یا رسول۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگار سون جمع گژھُن قبول، کریم سون سمن کر قبول، کریم سٲنۍ حاجت کر روا۔ اے کریم سٲنۍ بقٲشِد روا، کریم سٲنۍ بتعلیم کر روا، کریم دین و دنیا کر آباد۔ اے خدایا، یہِ جماعت کرُن آباد۔ پروردگار از کر دٲدۍ لدن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاضر بیمارن کر شفا، یِم در در یِم بیمار تِمن شفا، کریم یِم گرن منٛز بیمار تِمن شفا، یِم در بستر بیمار تِمن کر شفا۔ اے کریم یِم بچو منٛز، بزرگو منٛز، مستوراتو جوانو منٛز بیمار تِمن کر شفا، أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن کر نیٚبری شفا۔ کریم خدایا، کُڑریو دادیو نِش نجات، لاعلاج گژھنہٕ نِش نجات، لاعلاج مرضہٕ نِش نجات۔ اے کریم خدایا، بچاو پننہِ آزمٲیشہِ نِش۔ کریم مصیبتو نِش نجات، غمو تہٕ ہمو نِش نجات۔ اے کریم خدایا، بے اولادن صالح اولاد، بے اولادن نیک اولاد، کریم بے اولادن نیک اولاد۔ اے ربا، یِمن نہٕ سوٗزِ تِمن سوز رُت اولاد۔ کریم یِمن اولاد نیرِنُک طمع تِمن ان جمع، یِمن کورِ ہُنٛد طمع تِمن ان جمع۔ یِم بیٚنہِ ماجہِ دٲرِتھ سوزُکھ رُت خریدار، کورِ ماجٮ۪ن سورُے سامان، گوٚبرِ ماجٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار۔ کریم خدا، یِم جوان پڑھا لکھا بے روزگار، تِمن سوز رُت کار۔ اے کریمہ، تِمن سوز پوشوُن کار۔ کریمہ، یِم کارٕبار کرن، تِہنٛدِس کارٕبارس برکت۔ کریمہ، سٲنِس زِراعتس برکت، سٲنِس فصلس کر برکت، سٲنِس ایمانس برکت، سٲنِس عزتس کر برکت۔ یِمن دُکاندار کریم خدایا، تِمن کر کارس برکت۔ کریم خدایا، سانٮ۪ن ارواحن کر مغفرت، حاضرن امواتن مغفرت، یِم مالکن امواتن مغفرت، کلمتان محمدس مغفرت۔ ربا، یِم یِم دُنیا درٛٲمٕتۍ، تِمن توڑُک عالم جان، اَسہِ کر دۄشوَے عالم جان، ییٚلہِ نہٕ تیٚلہِ نیٖزِ با ایمان، پتہٕ لاکن ول چھِ خلت ایمان، بباس نبی آخر الزمان، ییٚلہِ نہٕ تیٚلہِ نیٖزِ با ایمان، وقتِ پیری کٔرزِ دستگیری، وقتِ نزع کٔرزِ دیدارِ مصطفیٰ عطا۔ کلمہ معظم تھٲیزِ نِوان نِوان دِلو زبان جٲری تہٕ سٲری۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔